بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والجنة للموحدين، والنار للعاصين. والصلاة والسلام على أشرف الأنبياء والمرسلين، حبيب إله العالمين، حبيب قلوبنا وطبيب نفوسنا وشفيع ذنوبنا، الذي سمي في السماء بأحمد وفي الأراضين بأبي القاسم مصطفى محمد. والصلاة والسلام على أهل بيته الطيبين الطاهرين المعصومين المظلومين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. سيما الإمام المنتظر الحجة ابن الحسن روحي وأرواح العالمين لتراب مقدمه الفداء، واللعن دائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. أما بعد، قال الحكيم في القرآن الكريم وهو أصدق القائلين وقوله الحق: بسم الله الرحمن الرحيم. إنا أنزلناه في ليلة القدر وما أدراك ما ليلة القدر. ليلة القدر خير من ألف شهر. تنزل الملائكة والروح فيها بإذن ربهم من كل أمر. سلام هي حتى مطلع الفجر. صدق الله العلي العظيم. خداوند تبارک و تعالیٰ سُنٛد شُکر و ثنا، حمد و ثنا، ییٚمۍ خلاقِ کائناتن توفیق دیُت یِمن ایامن منٛز، یِم ایامِ صدیقہ طاہرہ فاطمۃ الزہرا سلام اللہ علیہا، 13 جمادی الاول پٮ۪ٹھٕ وُنیُک تام ذکرِ فاطمۃ الزہرا علیہ السلام، سیرتِ فاطمۃ الزہرا سلام اللہ علیہا، پیغامِ ایامِ فاطمیہ تہٕ مصائبِ جنابِ صدیقہ طاہرہ فاطمۃ الزہرا سلام اللہ علیہا بیان کرنُک، بوزنُک، پرنُک۔ خالقِ کائناتس انون یِہوٚے مخدرہ، شفیع تہٕ وسیلہٕ۔ پروردگارا، بحقِ حضرت زہرا سلام اللہ علیہا، یہِ کینٛژھا وُنیُک تام بوٗز پوٚر سیرتِ حضرت زہرا علیہ السلام، پیغامِ حضرت زہرا علیہ السلام، مقامِ حضرت زہرا علیہ السلام، سُہ صحیح معنان منٛز سمجھنُک، تتھ پٮ۪ٹھ عمل کرنُک توفیق کر عطا۔ جمیع مومن مومناتن ہٕنٛدۍ حاجات تھاو روا، سانٮ۪ن بیمارن بخش شفا۔ عالمِ اسلامس کر فتح و نصرت، کامیابی عطا۔ دشمنانِ اسلام کرُکھ نیست نابود، دشمنانِ اہلِ بیت کرُکھ نیست نابود۔ ہدیہ صدیقہ طاہرہ فاطمۃ الزہرا علیہ السلام بآواز بلند صلوات۔ تٔمِس مخدرہ سٕنٛدۍ ایام چھِ، یۄس مادرِ امامت چھِ، یۄس جزءِ رسالت چھِ، یُس سُہ نوٗر چھُ، یُس خالقِ کائناتن پننہِ نوٗرٕ نِش جدا کوٚر اور امہِ سۭتۍ آسمان و زمین روشن کوٚرُن، کائنات منور کٔرٕن اور اتھ نوٗرس تھووُن ناو زہرا، کیازِ امہِ نوٗرٕ سۭتۍ عالمِ ملکوت، عالمِ ملائکہ، تمام جایہِ امہِ نوٗرٕ سۭتۍ آیہِ منور کرنہٕ۔ بیٛاکھ ناو آس تھاونہٕ فاطمہ، یتھ علماء تہٕ روایات اسہِ برونٛہہ کنہِ چھِ تھاوان۔ زٕ وجہ چھِ کہِ أمِس مخدرس آو فاطمہ علیہ السلام ناو تھاونہٕ۔ بیٛاکھ وجہ چھُ فرماوان کہِ چونکہ لُکھ، مخلوق تہٕ تمام یِم تہِ کائناتس منٛز چھِ، تِم چھِ أمۍ سٕنٛدِ معرفت نِش عاجز۔ تِم ہٮ۪کن نہٕ حقیقت درک وجود مبارک فاطمۃ الزہرا علیہ السلام درک کٔرِتھ تہٕ سمجھِتھ کینٛہہ۔ أمۍ سُنٛد مقام، أمۍ سٕنٛز منزلت، أمۍ سٕنٛز عصمت، أمۍ سُنٛد مقام پروردگارس نزدیٖک، رسالت مآب صلی اللہ علیہ وآلہ وسلمس نزدیٖک، امامن نزدیٖک۔ لہذا آس ناو تھاونہٕ فاطمہ، کیازکہِ لأن الخلق فطموا، یِم لُکھ چھِ تِم چھِ جُدا، تِم ہٮ۪کن نہٕ أمۍ سٕنٛدِس معرفتس وٲتِتھ کینٛہہ۔ دوٚیِم وجہ چھِ فرماوان، اَمہِ موٗجوٗب آس تھاونہٕ فاطمہ ناو، انما سمیت فاطمۃ فاطمہ، اوے آو جناب زہرا علیہ السلامس فاطمہ ناو تھاونہٕ، کیازِ یہِ چھِ سۄ ہستی یۄس پننٮ۪ن مانن والٮ۪ن، محبن، عاشقن از نار جہنم پگاہ دوٗر تہٕ آزاد کرنایہِ۔ یعنی سۄ ہستی ییٚمِس مقام شفاعت اتھ حدس تام آسہِ، ییٚمہِ ساتہٕ بہٕ حض چھُس یِتھ کٔنۍ نقل کران کہِ ییٚمہِ ساتہٕ جناب زہرا علیہ السلام تشریف نِن، جنت کِس اتھ دروازس پٮ۪ٹھ آسن، بہشت کِس دروازس، اتہِ یِیہِ بیٚیہِ آواز، یا زہرا، وُنہِ تراو بیٚیہِ نظر محشر کِس میدانس کُن، بیٚیہِ ما چھُ کانٛہہ شفاعتس لایق؟ یعنی آز چھُ ژےٚ اختیار باذن خدا کہِ یِمن، چاہے محب چھُ، چانٮ۪ن تُہنٛدٮ۪ن آلن ہُنٛد محب چھُ، یِمن تۄہہِ آز شفاعت کرٕنۍ چھِ، تِم پکنٲوُکھ پانس سۭتۍ اور دٲخل کٔرِوُکھ بہشتِ رضوانس منٛز۔ لہذا آس امہِ عنوان ناو فاطمہ۔ یعنی سُہ نوٗر یۄس مربی بنے قرآن ناطقٕچ، سُہ وجود نازنین ییٚمہِ سٕنٛدِس گرس منٛز قرآن نٲزِل گوٚو اور یہِ ہستی ٲس مشغوٗل آسان قرآن ناطق امام معصومن ہٕنٛدِ تربیت منٛز۔ لہذا چھُ خلاق کائنات تہِ أمۍ سُنٛد وجوٗدس قرآنس منٛز، اتھ قرآن صامتس منٛز مختلف جاین تذکر کران، أمۍ سٕنٛدِس فضیلتس منٛز نازل کران، مقام حضرت زہرا سلام اللہ علیہا بیان کران۔ چاہے سورہ کوثر آسہِ، چاہے سورہ دہر آسہِ، سورہ انسان آسہِ، آیہ تطہیر آسہِ، سورہ رحمان آسہِ، یعنی یِمن یِمن جاین، آیہ مباہلہ چھُ، ییٚتٮ۪ن ییٚتٮ۪ن أسۍ فضائل اہل بیت علیہم السلام نظرِ گژھن کہِ بلکہِ ہر ابتدا پٮ۪ٹھ انتہا قرآنس منٛز یِمن اہل بیتن ہٕنٛدۍ قصیدٕ چھُ بیان کران، یِمن ہُنٛد مرکز چھُ اول بنان وجود مبارک صدیقہ طاہرہ فاطمۃ الزہرا سلام اللہ علیہا۔ صلی اللہ علیہ۔ یُس سورہ تُہنٛدِس خدمتس منٛز تلاوت کٔر اور یُس قرآنُک سُہ سورہ چھُ، یُس اسہِ تاکید چھِ آمٕژ کرنہٕ پننہِ نمازن منٛز یہِ سورہ تلاوت کرنس، بلکہ روایت چھِ فرماوان، یہِ سورہ چھُ سورہ قدر، لیلۃ القدرُک بیان چھُ کران، قرآن نٲزِل کرنُک بحث چھُ بیان کران۔ مگر ائمہ فرماوان چھِ کہِ یہِ سورس تھٲیِو ناو، اتھ سورس چھُ ناو سورہ امامت۔ ییٚلہِ تہِ تۄہہِ امامت خٲطرٕ دلیل کانٛہہ منٛگہِ قرآن ذٔریعہٕ، تُہۍ ٲسِو سورہ قدرٕچ دلیل انان۔ فرمووُکھ، یابن رسول اللہ صلی اللہ علیہ وآلہ وسلم، اتھ سورس منٛز کتٮ۪ن چھُ ییٚتٮ۪ن امامتُک بحث چھُ، ییٚتٮ۪ن ولایتُک بحث چھُ؟ یہِ چھُ لیلۃ القدرس متعلق ونان، انا انزلناہ فی لیلۃ القدر وما ادراک ما لیلۃ القدر۔ اسہِ کوٚر یہِ قرآن نٲزِل اتھ شبس منٛز، قدرِ ہٕنٛز رات منٛز۔ اور تُہۍ کیٛاہ زٲنِو کہِ لیلۃ القدر کیٛاہ چھُ؟ امام صادق علیہ الصلوۃ والسلام چھُ اتھ سورس کِس تفسیرس منٛز روایت بیان کران، فرماوان، یۄس یہِ لیلۃ القدر چھُ، یتھ قرآن چھُ ونان، ظاہر چھُ اکھ شب، ظاہر چھُ 19، ظاہر چھُ 21، ظاہر چھُ 23ہِم شب ماہ مبارک رمضانُک، مگر حقیقت لیلۃ القدر ہی فاطمہ سلام اللہ علیہا۔ مگر اصلی یۄس لیلۃ القدر چھِ کائناتس منٛز، سُہ چھُ وجود مبارک فاطمۃ سلام اللہ علیہا۔ ییٚلہِ سُہ میزان، میزان کتٮ۪ن چھُ؟ بہٕ چھُس یِتھ کٔنۍ تفسیٖر کران۔ لیلۃ القدر یعنی شب قدر۔ شب قدرس منٛز ییٚتٮ۪ن ہر انسان سٕنٛدۍ مقدر چھُ معین گژھان، تقدیرات چھِ بنان۔ أمِس چھُ ونان، ژٕ روز سا ہُشار اتھ شبس منٛز، استغفار کر، خداے سٕنٛدِس بارگاہس منٛز وسیلہٕ انو، توبہٕ کر، تاکہ پروردگار عالم کرِ چانیو اعمالو ذریعہ مطابق چٲنۍ تقدیرات معین، چون مقدر بنہِ۔ یورٕ چھُ حدیث پیغمبر صلی اللہ علیہ وآلہ وسلم، "فاطمة بضعة مني"، فاطمہ چھُ میون حصہٕ، رسالتُک حصہٕ۔ "من أبغضها أبغضني"، ییٚمۍ فاطمہ علیہ السلام ناراض کٔر، غضبناک کٔر، گویا تٔمۍ کوٚرُس بہٕ رسول خدا صلی اللہ علیہ وآلہ وسلم ناراض۔ "ومن أبغضني أبغض الله"، ییٚمۍ بہٕ ناراض کوٚرُس، غضبناک کوٚرُس، تٔمۍ کوٚر خدا غضبناک۔ بیٚیہِ جایہِ چھُ فرمان، نہ، بے شک خداوند تبارک و تعالیٰ تٔمۍ چھُ معیار دیُتمُت فاطمۃ الزہرا علیہ الصلوۃ والسلام سٕنٛدِس رضایتس منٛز رضایت پروردگار۔ خدا ہسا چھُ رٲضی گژھان ییٚمِس نِش فاطمۃ الزہرا علیہ السلام رٲضی۔ خدا چھُ غضبناک گژھان تٔمِس نِش ییٚمِس نِش فاطمۃ الزہرا علیہ السلام غضبناک آسہِ۔ گوٚو یہِ معیار، قدر، میزان أکِس انسانس خدایس نزدیٖک گژھنس، کامیاب گژھنس، بہشتی بننس، کمالس واتنس، سُہ چھُ معیار وجود مبارک فاطمۃ الزہرا سلام اللہ علیہا۔ نہ چھُ نبیَن منٛز، 124,000 پیغمبرن منٛز چھُنہٕ گٔنٛزراوان، نہ چھُ 12 امامن منٛز، بلکہ 14 معصومن منٛز چھُ ونان، آ، یُس چھُ معصوم، مگر معصومن ہٕنٛز سُہ مرکز چھُس حوالہٕ ییٚتٮ۪ن رسالت تہِ چھُ پناہ نِوان، امامت تہِ چھُ پناہ۔ ییٚتٮ۪ن علماء بیان چھِ کران، فاطمۃ الزہرا علیہ السلام چھنہٕ لیلۃ القدر امت خٲطرٕ یٲژ کینٛہہ، پننہِ وجوٗدٕ خٲطرٕ یوت کینٛہہ، بلکہ یہِ لیلۃ القدر چھُ ہر زمانس منٛز تکرار گژھان، ہر ؤریہِ چھُ تکرار گژھان، اور ہر زمانس منٛز چھُ اکھ پیغمبرا موجود آسان۔ لہذا یہِ وجوٗدا چھُ سۄ لیلۃ القدر، سۄ قدرٕچ منزلتٕچ سُہ معیار، سُہ وجوٗد یۄس پرٛٮ۪تھ پیغمبرس خٲطرٕ تہِ چھِ لیلۃ القدرٕچ حیثیت تھاوان۔ اوے چھُ پیغمبر صلی اللہ علیہ وآلہ وسلم فرمٲیش کران، "فاطمة بضعة مني"، فاطمہ چھُ میون حصہٕ۔ نہ یہِ کہِ جسمٲنی تعلق چھُ، نہ، یعنی یہِ چھُ میون حصہٕ، یہِ چھُ رسالتس سۭتۍ منسلک، یہِ چھُ امامتس سۭتۍ منسلک، یہِ چھُ قرآنس سۭتۍ منسلک، یہِ چھُ کُل اسلامس تہٕ کائناتس سۭتۍ منسلک۔ اگر نہٕ یہِ وجوٗد آسہِ، اگر نہٕ یہِ قدر آسہِ، اگر نہٕ یہِ میزان آسہِ، کائناتس روزِ نہٕ مقدار کِہیٖنۍ، کائناتس روزِ نہٕ معیار کِہیٖنۍ۔ کیازِ اَسہِ چھُ حدیث ونان، روایت چھِ یِوان، "لولا الحجة لصاخت الأرض بأهلها"۔ اگر نہٕ امام آسہِ، حجت خدا آسہِ، معصوم آسہِ کائناتس منٛز، کائنات روزِ نہٕ پننہِ جایہِ باقی، کائنات روزِ نہٕ پننہِ جایہِ باقی، آفتاب و مہتاب روزن نہٕ۔ یہِ سورُے کائناتُک مرکز چھُ امام تہٕ حجت خدا۔ اور یِہوٚے امام چھُ نقل کران، یِہوٚے حجت خدا، مرکز کائنات چھُ فرمٲیش کران، "نحن حجج الله على الناس یا علیکم"۔ أسۍ اہل بیت، أسۍ امام، أسۍ 12 امام چھِ خداے سٕنٛدۍ حجت تۄہہِ لُکن پٮ۪ٹھ۔ "وجدتنا فاطمة"، اور سٲنۍ بٔج دٮ۪د فاطمۃ الزہرا علیہ السلام، "حجة الله علينا"۔ یِتھ کٔنۍ أسۍ امام تۄہہِ لُکن پٮ۪ٹھ، کائناتس پٮ۪ٹھ حجت چھِ، یعنی اگر نہٕ آسو، کائنات روزِ نہٕ۔ یِتھے کٔنۍ چھِ سٲنۍ بٔج دٮ۪د فاطمۃ الزہرا سلام اللہ علیہا اسہِ امامن پٮ۪ٹھ حجت۔ یعنی اگر نہٕ یہِ وجوٗد آسہِ، امامت چھنہٕ پننہِ جایہِ، مرکز چھُنہٕ امامتس۔ یعنی امام حسن عسکری علیہ السلام چھُ فرمٲیش کران، یۄس امامتُک مرکز چھُ، سُہ چھُ وجوٗد مبارک فاطمۃ الزہرا سلام اللہ علیہا۔ یہِ چھُ مرکز امامت، یہِ چھُ مرکز رسالت۔ رسالتُک مرکز کتٮ۪ن؟ دلیل چھُ اسہِ نِش حدیث کہِ حساب۔ یعنی ییٚتٮ۪ن 124,000 پیغمبرن ہُنٛد سردار آسہِ، سید الانبیاء آسہِ، سید الرسل آسہِ، خاتم النبیین آسہِ، ییٚمِس قرآن ونہِ کہِ میانہِ حبیب، یا رسول اللہ صلی اللہ علیہ وآلہ، اگر نہٕ مےٚ چٲنۍ ذات مقدس آسہِ ہا پٲدٕ کرٕنۍ، بہٕ کرٕ ہا نہٕ کائنات پٲدٕ، چانے خٲطرٕ کوٚرُم سورُے۔ مگر یہِ سید الانبیاء یعنی مرکز رسالت چھُ پانہٕ، ییٚمہِ ساتہٕ ضعف بدنی آسٮ۪س، ییٚمہِ ساتہٕ کُنہِ جایہِ سایبانی ضرورت آسٮ۪س، یِوان چھُ درِ فاطمۃ الزہرا سلام اللہ، یا فاطمہ علیہ السلام، مےٚ چھُ سۄ کسا ضرورت، مےٚ چھُ اتھ کسایہِ تل جمع۔ یعنی سُہ وجود یۄس امامتس تہِ چھُ مقدار تھٲیِتھ، معیار تھٲیِتھ، مقدرات معین کران۔ پننہِ کۄچھہِ منٛز چھِ قرآن صامتٕچ تلاوت کران، قرآن ناطقس چھِ تربیت کران۔ پننِس گرس منٛز چھِ گرچہِ کامہِ منٛز مشغول، تلاوت کلام اللہ چھِ جٲری کران، مگر حجت خدایس مرکز کائناتس چھِ تربیت کران۔ اوے ووٚنُس، یہِ چھِ لیلۃ القدر یا فاطمہ۔ یعنی لیلۃ القدر ییٚتٮ۪ن کائناتٕکۍ لُکھ چھِ پنٕنۍ تقدیرات معین کران، مگر ییٚتٮ۪ن لُکن ہُنٛد، ییٚتٮ۪ن کائناتٕچ، ییٚتٮ۪ن آسمان و زمینن ہُنٛد، فرشتن ہُنٛد، ملائکن ہُنٛد تقدیرات معین گژھن، تتھ دروازس چھُ ونان دروازے فاطمۃ الزہرا سلام اللہ۔ اوے چھِ أسۍ تاریخس منٛز وٕچھان، اوے چھِ روایتن منٛز وٕچھان، جبرائیل امین بعد از رسالت مآب صلی اللہ علیہ وآلہ وسلم۔ یُس بحث چھُ گژھان عقائدن منٛز، وحی، یہِ وحی چھُ مخصوص فقط انبیاء نبیس۔ مگر روایات معتبر سٲری نقل کران کہ بعد از رسالت مآب صلی اللہ علیہ وآلہ وسلم یہوے جبرائیل امین اوس یِوان در خدمت حضرت زہرا علیہ السلام۔ بلکہ مقام معظم رہبری چھُ فرماوان، نَے کہ مکالمہٕ خٲطرے یوت اوس یِوان، یعنی یوٗتاہ اوس مانوس اتھ دروازس سۭتۍ، بلکہ پتہٕ اوس دلاسہٕ دِنہٕ یِوان فاطمۃ الزہرا علیہ السلام۔ گفتگو اوس کران، آیندٕکۍ اسرار اوس بیان کران، تاکہ یہِ وجود مبارک کائناتُک مرکز، یہِ لیلۃ القدر کائنات، یہِ گژھِ یِنۍ تسلیتس منٛز، یہِ گژھِ نہٕ ناراض گژھٕنۍ، یہِ گژھِ سکوٗنس منٛز روزٕنۍ۔ اگر یہِ اطمینانس منٛز روٗز، یعنی کائنات، آسمان و زمین، اور یہِ کینٛژھا آسمان و زمینن منٛز چھُ، یہِ روزِ تیٚلہِ باقی۔ اگر أمۍ سُنٛد دِلہِ مبارک ناراض گوٚو، اضطرابس منٛز روٗد، مختلف حالاتن منٛز روٗد، لہذا چھُ حکمِ پروردگار، یا جبرائیل، یا روح الامین، گژھ وات درِ فاطمۃ الزہرا علیہ السلامس پٮ۪ٹھ۔ پروردگارا، کر کیٛاہ؟ یہِ چھِ کائناتٕچ قدر، یہِ چھِ لیلۃ القدر، یہِ چھُ معیار۔ ژٕ روز أمِس بیان کران۔ اور امہِ گفتگوُک نتیجہٕ تہٕ مقام چھُ یُتُے یوت، نہ کہ عام گفتگو أسۍ کران، نہ کہ جناب ووٚتھ حض ملائکہ، یہِ اوس یِوان، یا زہرا، بہٕ چھُسے تسلیت ونان، لُکو پھیُر بُتھ، دُنیاہن پھیُر بُتھ، دُنیا چھُے نہ، بلکہ تِم اسرار ٲسۍ بیان کران ییٚتٮ۪ن امام، امیر کائنات، امیر المؤمنین علی ابن ابی طالب علیہ السلام چھُ وٕچھان کہ صدیقہ طاہرہ علیہ السلام چھُ محو گفتگو، وحی الامین چھُ بیان کران بحکم خدا اور بوزان چھُ مرکز رسالت و امامت۔ لہذا چھُ امام حجت خدا وۄتھان، یہِ گفتگو چھُ ضبط کران۔ کۄس کۄس کتھ گٔے یِمن دۄن درمیان؟ کیٛاہ ووٚن جبرائیل امینن جناب فاطمۃ الزہرا علیہ السلام؟ آیندٕ کیٛاہ آسہِ؟ اکھ زمانہٕ واتہِ، اسلام کوٚتن واتہِ، کائنات کوٚتن واتہِ، نظام ولایت کوٚتن واتہِ؟ یوٚتَتھ تام ظہور امام زمان عجل اللہ تعالیٰ فرجہ شریفس متعلق تمام چیز یِم بشارت دِوان، تاکہ دل مبارک حضرت زہرا علیہ السلام یی اطمینان۔ امام حجت خدا چھُ نقل کران یا أکِس کِتابہِ ہٕنٛز شکلہِ منٛز۔ یہِ چھُ مصحف فاطمہ، یتھ ناو۔ دوٚپُکھ، یہِ چھا یا علی، آیے یۄس یہِ کِتابا تھٲو، یہِ دیٖوٕ اُمتس، یہِ دیٖوٕ مُسلمانن، یہِ دیٖوٕ جوانن؟ دوٚپُکھ، نہ، یہِ چھُنہٕ سُہ علما یُس ہر کٲنٛسہِ برونٛہہ کنہِ تھاوو۔ یہِ چھُ خزانۂ علم خدا، مخزن العلم، یُس وحی امین چھُ کران حوالہٕ، اسرار چھُ کران حوالہٕ صدیقہ طاہرہ فاطمۃ الزہرا علیہ السلامس۔ یعنی کائنات چہِ تقدیرس چھُ بیان کران، آیندٕ گژھن وول کیٛاہ چھُ، ژےٚ چھُے امے حسابہٕ تربیت حجتن کرٕنۍ۔ اتھ تھوٚوُکھ ناو مصحف فاطمہ۔ یا علی، یہِ کمن خٲطرٕ؟ یہِ چھُنہٕ عام لُکن خٲطرٕ کینٛہہ، بلکہ یہِ چھُ صدیقہ طاہرہ علیہ السلامس بعنوان مادر امامت، مرکز امامت۔ أمِس چھُ امام رچھِنۍ، أمِس چھُ حجت خداین تربیت کرٕنۍ۔ لہذا یہِ سلسلہ وراثت پکہِ، اکھ امام پننس برونٛہہ، ییٚمہِ دُنیا نیرنہٕ برونٛہہ بیٚیِس امامس حوالہٕ کران۔ یہِ امام پننس دُنیا نیرنہٕ برونٛہہ بیٚیِس امامس یہِ وراثت حوالہٕ کران۔ اور وٕنکیٚس یِہوٚے وراثت علمی فاطمۃ الزہرا علیہ السلام، یُس بدست مبارک صاحب الزمان عجل اللہ تعالیٰ فرجہ الشریف۔ یِہوٚے امانت۔ یہِ چھُ امامن خٲطرٕ، کیازِ یہِ چھُ مادر امامتن کیٛاہ تام روٚٹمُت، آیندٕکۍ اسرار و علم، چونکہ أمِس چھُ امامتن ترویج۔ وما ادراک ما لیلۃ القدر۔ تُہۍ کیٛاہ زٲنِو کہِ لیلۃ القدر کیٛاہ چھُ؟ یُس یہِ حدیث اوے ووٚنُکھ، انما سمیت فاطمۃ فاطمہ، اوے آو فاطمہ زہرا علیہ السلامس فاطمہ ناو تھاونہٕ، لأن الخلق فطموا عن معرفتها، کیازِ کہِ تمام لُکھ چھِ أمۍ سٕنٛدِ معرفت نِش جدا، عٲجز۔ قرآن چھُ اوے ونان، تُہۍ کیٛاہ زٲنِو لیلۃ القدر؟ یعنی حقیقت لیلۃ القدر ہیٚکِو نہٕ تُہۍ درک کٔرِتھ۔ اور وجود مبارک فاطمۃ الزہرا علیہ السلام، گرچہ 18 ؤری زندگی چھِ، أسۍ دپو جناب حسنینن ہٕنٛز دٮ۪د چھِ، امیر کائنات سٕنٛز ہمسر چھِ، پیغمبر سٕنٛز کُنی کوٗر چھِ۔ وۄنۍ چھُ یہِ چھُ اکھ شناسنامہٕ، معلوٗمات، مگر معرفت أمۍ سٕنٛز، وما ادراک ما الفاطمہ، تُہۍ کیٛاہ زٲنۍوُن فاطمۃ الزہرا علیہ السلام؟ یہِ کۄس ہستی چھِ؟ یہِ چھِ سۄ ہستی ییٚمہِ ساتہٕ عالم ملائکس منٛز، آسمانن منٛز انہِ گٹہِ آیہِ، ملائکو تُل شور، پروردگارا، انہِ گٹہِ، ظلمت، تمام چیٖز۔ خالق کائناتن کوٚر پانس نِش یہِ نوٗر جدا، ناو دیُتنس زہرا۔ یہِ چھُ مےٚ سُہ نوٗرا یُس مےٚ دُنیاہس منٛز پیغمبرس عطا چھُ کرُن۔ سورہ کوثر کِس اتھ تفسیر کِس اعتبارس منٛز، اور أمِس پیغمبرس یی نہٕ توٚتن تام یہِ نوٗر عطا کرنہٕ، یوٚتن تام یہِ پیغمبر معراجس یی کھالنہٕ، معراجس پٮ۪ٹھ سُہ بہشتی مٮ۪وٕ یی تناول کرناونہٕ، امہِ پتہٕ زٔمیٖن پٮ۪ٹھ واپس ؤتھِتھ 40 دۄہن پیغمبر جناب خدیجہس نِش دوٗری کٔرِتھ عبادت خدایس منٛز مشغوٗل گژھِ، امہِ پتہٕ یس نوٗر حضرت زہرا علیہ السلام حوالہٕ کرنہٕ۔ اوے چھُ ونان، وما ادراک ما لیلۃ القدر۔ تُہۍ کیٛاہ زٲنِو یہِ لیلۃ القدر کیٛاہ چھُ؟ یعنی حقیقت فاطمۃ الزہرا علیہ السلام، یہِ چھِ سۄ ہستی، ملائکو تُل شور، پروردگارا، انہِ گٹہِ، ظلمت۔ یہِ نوٗر کوٚرُن پانس نِش جدا، ناو دیُتنس زہرا۔ ییٚمہِ ساتہٕ یہِ نوٗر جدا کوٚرُن، امہِ عنوان تھووُن کہِ یہِ چھُ وجود مبارک فاطمۃ الزہرا علیہ السلام، مرکز امامت، رسالت، کائناتٕچ تقدیراتن ہٕنٛز موج۔ آسمانُک یہِ ملائک، عالم ملائکہ تمام گٔے روشن، منور گٔے۔ ملائکو کوٚر بیٚیہِ عرض، بار الہا، یہِ کُس نوٗرا ییٚمۍ یِمن انہِ گٹن منٛز سٲنۍ یہِ کائنات، سون یہِ عالم ژھُن منور کٔرِتھ؟ یہِ کُس نوٗرا چھُ یُس وُنیُک تام اوس نہٕ، مگر أمۍ سٕنٛدِ یِنہٕ سۭتۍ تمام عالم گٔے منور؟ ندائے پروردگار آو، اے ملائکو، اے آسمانس پٮ۪ٹھ روزن والیو، اے میانیو تسبیح کرن والیو، تقدیس کرن والیو، سجدٕ کرن والیو، تعریف کرن والیو، میٲنِس خوفس منٛز خشوع و خضوع تھاون والیو ملائکو، یہِ نوٗر کوٚرُم پانس نِش جدا، یہِ چھُ نوٗر مبارک فاطمۃ الزہرا سلام اللہ۔ لیلۃ القدر خیر من الف شہر۔ یہِ شب قدرٕچ رات چھِ ساسو رٮ۪تو کھۄتہٕ افضل رات۔ یعنی یہِ ساسس رٮ۪تس انسان عبادت کرِ، اطاعت کرِ، خدمت خلق کرِ، تمام چیٖز انجام دی۔ تِمن سارنٕے مقاماتن یتھ اتھ یِمن رٮ۪تن منٛز واتہِ، یہِ اکھ شب چھُس کٲفی اتھ مقامس واتنہٕ خٲطرٕ۔ یعنی اے انسان، اے مومن، اے عزادار، ژٕ اگر کائناتس اورٕ یورٕ سٲرسٕے یِکھ پھیٖرِتھ، مختلف وتن گژھکھ، بہٕ گژھٕ خدایس نزدیٖک گژھُن، میون دُنیا تہِ گژھِ آباد گژھُن، آخرت تہِ گژھِ آباد گژھُن، بہٕ گژھٕ کُنہِ کمالس واتُن، عرفانس واتُن، رضایت پروردگارس واتُن، نظر عنایت اہل بیت گژھم شٲمِل حال گژھُن۔ فرمان چھُ علماء، اکوے دروازٕ چھُ، اگر نہٕ اتھ دروازس پٮ۪ٹھ ووتُکھ، یعنی ژٕ گژھ ؤری وادن پھیر عالمس، کُنہِ جایہِ ہٮ۪ککھ نہٕ کُنہِ کمالس ژٕ وٲتِتھ۔ کیازِ یہِ چھُ سۄ وجوٗدا یُس تمام مؤمنینو کھۄتہٕ افضل چھُ، تمام انسانو کھۄتہٕ افضل چھُ۔ سیدۃ النساء العالمین۔ اکٲے جاے چھے، اتہِ چھے نہٕ اکھ رات دِنۍ کینٛہہ، ولو اکوے گٲنٛٹہٕ، اوٚڑُے گٲنٛٹہٕ پنُن وجوٗد اتھ وجوٗدس تہٕ نوٗرس سۭتۍ حوالہٕ کرُن، معاملہٕ کرُن۔ اگر انسانن یہِ معاملہٕ کوٚر کہ اتھ حدیثس پٮ۪ٹھ کٔرٕن عمل کہ پروردگار عالم چھُ برضایت فاطمۃ الزہرا علیہ السلام راضی گژھان، پروردگار عالم چھُ غضبناک و ناراض گژھان نارضایت فاطمۃ الزہرا سلام اللہ علیہا۔ لیلۃ القدر خیر من الف شہر۔ یعنی مومن، ژےٚ خٲطرٕ چھُ اکوے لحظہٕ کٲفی، اوٚڑُے گٲنٛٹہٕ کٲفی۔ اگر ژٕ درِ حضرت زہراہس پٮ۪ٹھ تسلیٖم پنُن پان کوٚرُتھ، حوالہٕ کوٚرُتھ، یہِ زان کہِ ژےٚ چھے نہٕ وۄنۍ اورٕ یورٕ پھیرنٕچ ضروٗرت۔ ژٕ واتکھ تتھ مقامس، یتھ مقامس پٮ۪ٹھ مختلف مؤمن ٲسۍ، یِم تہِ درِ حضرت زہرا علیہ السلامس پٮ۪ٹھ آے۔ پروردگارا، یہِ نوٗر سلسلہٕ کوٚتن تام پکہِ؟ آیا یہِ نوٗرے روٗد 18 ؤرین؟ أمۍ نوٗرن یُس ژےٚ پننہِ نوٗرٕ نِش خلق کوٚرتھن، جُدا کوٚرتھن، پننِس بابس پتہٕ 2.5 ریٚتۍ، 75 یا 95 دۄہۍ ییٚمہِ دُنیا درٛاو۔ دوٚپُن، آ، یہِ اوس ظٲہِر اَمہِ نوٗرُک۔ مگر زہرائے مرضیہ اوس آسمان و زمینن ہُنٛد نوٗر۔ یہِ چھُ تَمہِ ساتہٕ آمٕژ خلق کرنہٕ، وُنہِ اوس نہٕ جناب آدم علیٰ نبینا علیہ السلام سُنٛد خلقتُک ارادے خالق کائناتس۔ یہِ نوٗر روزِ، تنزل الملائکۃ۔ یہِ چھُ توٚتن تام باقی، یوٚتن تام ملائکہ نازل روزن، روح امین روزِ نازل گژھان۔ یہِ نوٗر چھُ باقی کائناتس منٛز تا ظہور صاحب الزمان عجل اللہ تعالیٰ فرجہ شریف۔ یعنی امہِ نوٗرٕکۍ فوائد۔ ملائکہ چھِ نٲزِل گژھان۔ اتھ زمانس منٛز چھُ جبرائیل امین مدینس منٛز یِوان، اتٮ۪ن چھُ نٲزِل گژھان۔ ظٲہرن یہِ نوٗر درٛاو، مگر أمۍ نوٗرن تھوو بیٛاکھ نوٗرا کائناتس دِتھ، بوجود مبارک امام حسن مجتبیٰ علیہ السلام، بوجود مبارک سید الشہداء علیہ السلام۔ یہِ نوٗر پکان چھُ، آیہِ نوٗر کِس سلسلس منٛز، نور علی نور، یعنی أکِس نوٗرس پتہٕ بیٛاکھ نوٗر، أکِس نوٗرس پتہٕ بیٛاکھ نوٗر، یوٚتن تام یہِ کائنات منور گژھِ، ظلمت ختم گژھن۔ سُہ چھُ اکوے زمانہٕ، یُس زمانۂ ظہور امام زمان عجل اللہ تعالیٰ فرجہ شریف۔ اتھ نوٗرس چھُ پکان۔ یہِ نوٗر روزِ پکان، ملائکہ روزن نٲزِل گژھان، لُکھ روزن فیضیاب گژھان۔ وۄنۍ یُس شب قدرِ منٛز نِندٕر ترٛایہِ، أمِس چھُنہٕ کُنہِ جایہِ تہٕ وَنُن، جناب، یہِ تقدیٖرس آسہِ سُہ واتہِ، بس نہ، ژےٚ خٲطرٕ دِژے اَسہِ شب قدر۔ پتہٕ چھُ امام علیہ الصلوۃ والسلام مؤذن کران روایات کہِ کتٮ۪ن کتٮ۪ن چھُ شب قدرس سۭتۍ مشابہت فاطمۃ الزہرا علیہ السلامس۔ لیلۃ القدر ووٚنُکھ یا 19 یا 21 یا 23۔ فاطمہ زہرا علیہ السلام سُنٛد مرقد تہِ ووٚنُکھ معین أکِس جایہِ، یا دوٚپُکھ مزار بقیع، یا دوٚپُکھ روضہ رسول، یا دوٚپُکھ منبر و محرابس درمیان جاے، ترٛےٚ جایہِ معین۔ ہُتہِ ووٚنُکھ 19، 21، 23ہِم شب۔ یِمن ترٛٮ۪ن شبن منٛز کٔرِو احیا، تُہۍ وٲتِو مقام لیلۃ ال۔ امام صلی اللہ علیہ وسلم، یابن رسول اللہ صلی اللہ علیہ وسلم، آیا ہیٚکیٛاہ گٔژھِتھ ممکن کہِ تُہۍ کٔرِو بیان کہِ قبر اطہر فاطمۃ الزہرا علیہ السلام؟ یہِ چھُ اسرار الہی۔ اتھ ہیٚکہِ نہٕ کانٛہہ بیان کٔرِتھ، نہ چھُ اسہِ امامن اجازت۔ یا مزار بقیع یا روضۂ رسول صلی اللہ علیہ وآلہ یا منبر و محرابس درمیان، معین آیہِ نہٕ کرنہٕ کینٛہہ۔ لیلۃ القدر صفت، راتھ ہٕنٛز صفت، یعنی راتھ چھُ قرآن ونان پانہٕ، یہِ راتھ بنٲو مےٚ آرام خٲطرٕ، سکوٗن خٲطرٕ۔ اتھ راتھ ہٕنٛز صفتٕے چھِ یہِ کہِ یہِ چھُ انسان، تمام چیٖز آسان، یہِ چھُ یِمن چھُپاوان۔ کانٛہہ چیٖز آسہِ انہِ گٹہِ پکہِ انسان، أمِس کانٛہہ چیٖز آسہِ، باقین یی نہٕ اتھِ۔ درِ حضرت زہرا علیہ السلام چھُ یِہوٚے خصوٗصیت تھاوان۔ یعنی یُس اتھ دروازس پٮ۪ٹھ آو، أمۍ لوٚب سکوٗن، أمۍ لوٚب اطمینان، أمِس چھَنہٕ وۄنۍ پریشٲنی، یہِ چھُ اطمینان سان۔ یُس اتھ درس پٮ۪ٹھ خلوٗص نیت سان آو، یا زہرا علیہ السلام، بہٕ چھُس آمُت تُہنٛدِس دروازس پٮ۪ٹھ، تُہنٛز وساطت ہٮ۪تھ، مےٚ چھُ توبہٕ کرُن، استغفار کرُن۔ یہِ کائناتٕچ موج چھِ پننہِ امہِ ژادر کسا سۭتۍ انسانن، یِمن پننٮ۪ن محبن، یِمن عزادارن، یِمن عیبن پردٕ کران۔ اور امہِ پتہٕ چھُ خالق کائناتس نِش شفیع۔ یِم روایت چھُ پانہٕ امام حسن مجتبیٰ علیہ السلام نقل کران کہِ مےٚ وٕچھ پنُن دٮ۪د شبِ جمعہ، شب پٮ۪ٹھ صبحٲے یوٚتن تام فجر گوٚو، دعان منٛز مشغوٗل، مناجاتن منٛز مشغوٗل۔ امہِ پتہٕ عرض کران، میٲنۍ دٔدۍ تمامن موٚنگوٗ، مگر پانس خٲطرٕ موٚنگوٗ نہٕ، اُمت خٲطرٕ کوٚروٗ دعا، پننٮ۪ن مانن والٮ۪ن خٲطرٕ دعا، پننٮ۪ن دوستن خٲطرٕ دعا، ہمساین خٲطرٕ دعا۔ جناب زہرا علیہ السلام اکوے جواب دِوان، یا بنی، میانہِ فرزند، الجار ثم الدار، گۄڈٕنیتھ ہمسایہِ، امہِ پتہٕ گرٕ۔ یعنی اسہِ چھُ سُہ وجوٗدا آمُت، أسۍ چھِ تتھ دروازس پٮ۪ٹھ آمٕتۍ یُس کائناتٕچ قدر چھِ، لیلۃ القدر چھِ۔ ییٚمِس انسانس وۄنۍ وٕچھُن چھُ، مےٚ چھُ تقدیٖر بناوُن پنُن، مےٚ چھُ معین کرُن کہِ دُنیا کِتھ کٔنۍ، آخرت کِتھ کٔنۍ، مرُن کِتھ کٔنۍ، برزخ کِتھ کٔنۍ، اولاد کِتھ کٔنۍ، رزق کِتھ کٔنۍ، صحت کِتھ کٔنۍ، سلامتی کِتھ کٔنۍ، کمال کِتھ کٔنۍ۔ دپان اکٲے وتھ چھِ، سۄ چھِ اطاعت فاطمۃ الزہرا سلام اللہ علیہا۔ اللهم صل على محمد۔ امہِ اطاعت ورٲے ہیٚکہِ نہٕ انسان وٲتِتھ۔ ییٚمہِ ساتہٕ سۄ دوستدار باز چھُ یِوان خدمت حضرت زہرا علیہ السلام، پنُن شوہر چھُ سوزان، ژٕ گژھ خدمت صدیقہ طاہرہ علیہ السلام، امہِ پتہٕ کر سوال پادشاہ باے کہِ میٲنۍ شوہرن چھُ سوال کوٚرمُت۔ دوٚپمَس، سوال کیٛاہ چھُ؟ دوٚپمَس، تِم حض چھِ، یُتُے یوت چھُ غرض کہِ آیا تُہۍ پرٛژھِو صدیقہ طاہرہ فاطمۃ الزہرا علیہ السلامس کہِ آیا بہٕ چھُس تُہنٛدیو شیعو منٛز کِنہٕ نہ؟ کہِ آیا تُہۍ چھِو مےٚ پننٮ۪ن دوستدارن منٛز گٔنٛزراوان کِنہٕ؟ فاطمۃ الزہرا علیہ السلام چھُ اکوے جواب دِوان۔ دوٚپمَس، اے دوستدار، اے محبہ، اے مؤمنہ، گژھ پننِس شوہرس ون، ان کنت تؤمر، اگر ژٕ تِمن کامٮ۪ن پٮ۪ٹھ عمل چھُکھ کران یِمن ہُنٛد أسۍ اہلِ بیت حُکم چھِ دِوان، تیٚلہِ چھُکھ سانیو شیعو منٛز۔ اگر نہٕ دِوان چھُکھ، فلیس منا، تیٚلہِ چھُکھ نہٕ سانیو شیعو منٛز۔ یہِ معیار دِوان فاطمۃ الزہرا علیہ السلام۔ کیٛازِ قدر چھَنا معیار کوٚر معین کہِ اگر تُہۍ سانٮ۪ن فرامینن پٮ۪ٹھ پکان چھِو، یہِ زٲنِو اَسہِ منٛز چھُو۔ أسۍ چھِو تۄہہِ یاد کران، أسۍ چھِو تۄہہِ دُعا تہٕ مناجاتن منٛز تھاوان۔ اگر برخلاف چھِو عمل کران، تُہۍ آسمانس کھٔسِو، أسۍ چھِو نہٕ تۄہہِ پننٮ۪ن شیعن منٛز گٔنٛزراوان۔ تُہۍ کائناتس ؤنِو، أسۍ چھِ شیعیان حضرت زہرا علیہ السلام، محبان حضرت زہرا۔ مگر معیار چھُ یُتُے اطاعت۔ یہِ اطاعت کتٮ۪ن چھُ وۄنۍ؟ کیٛازِ منوو اَسہِ 23مہِ پٮ۪ٹھ 3مِس تام فاطمیہ؟ تاکہِ کردار فاطمۃ الزہرا علیہ السلام کرو بیان، سیرت حضرت زہرا علیہ السلام کرو بیان۔ ییٚمِس امام زمان عجل اللہ تعالیٰ فرجہ الشریف چھُ ونان، فی ابنۃ رسول اللہ صلی اللہ علیہ وآلہ وسلم لی اسوۃ حسنہ۔ أمِس پیغمبر سٕنٛدِ ٹاچھِ کورِ منٛز چھُ مےٚ امام زمانس خٲطرٕ اسوہ حسنہ، یعنی میٲنۍ دٮ۪د فاطمۃ الزہرا چھُ مےٚ خٲطرٕ رول ماڈل، آیڈیل۔ یا ابن رسول اللہ صلی اللہ، کتٮ۪ن چھُ آیڈیل؟ عبادت فاطمۃ الزہرا علیہ السلام، اطاعت شوہر، خانہٕ دٲری منٛز، تربیت اولادس منٛز، ظلمس خلاف احتجاج کرنس منٛز، تمام چیٖز یِم وجوٗدِ مُبارک فاطمۃ الزہرا علیہ السلام چھِ، ییٚتٮ۪ن مقام معظم رہبری چھِ فرماوان، تُہۍ دٔپِو یِم کمالات گٔے أمِس حٲصِل، چوٗنٛکہِ پیغمبر سٕنٛز کُنی کوٗر چھِ، اَوَے دوٚپُتھ ژےٚ دِموے مادر امامتُک منصب، ژےٚ دِموے شفاعتُک منصب۔ یہِ چھُ امیر کائنات سٕنٛز ہمسر، یہِ چھُ حسنینن ہٕنٛز دٮ۪د۔ نہ، بلکہِ یہِ چھُ سۄ ہستی، یا ممتحنۃ امتحنک اللہ الذی خلقک۔ زیارت نامس منٛز چھُ خطاب کران پننہِ پادشاہ بارے۔ اے سۄ ییٚمۍ امتحان ہیوٚتُکھ ییٚمِس کر خلقت برونٛہہ یا دُنیاہس یِنہٕ برونٛٹھٕے امتحان، اور پروردگارن کٔرٕتھ ژٕ اتھ امتحانس منٛز کامیاب حٲصِل، صابرہ۔ تمہِ امتحانُک کامیٲبی ہُنٛد نتیٖجہٕ چھُ کہِ جناب زہرا علیہ السلام آیہِ اتھ مقامس واتناونہٕ۔ اور اسہِ دیُتُن پیغام، اگر تُہۍ یِمن کمالاتن نزدیٖک، شفاعت حضرت زہراہس نزدیٖک، نظر عنایت حضرت زہرا علیہ السلامس نزدیٖک واتُن چھُ یُتُے یوت چھُ کہِ اگر سانٮ۪ن فرامینن پٮ۪ٹھ عمل کران چھُو، وٲتِو۔ اگر پتھ ہٹیومُت چھُو، یہِ زٲنِو کہِ میٲنۍ بابن فرموو، ییٚمِس بہٕ ناراض گٔیَس، تٔمۍ کوٚر پیغمبر ناراض، تٔمِس گوٚو خۄدا ناراض۔ سُہ ہیٚکہِ نہٕ کُنہِ کمالس وٲتِتھ۔ ساروی کھۄتہٕ بوٚڑ مقام یُس چھُس، سُہ کہِ تربیت اولاد کٔرٕن۔ کائناتس دِتُن جناب زینب ہِش کوٗر۔ کائناتس دِتُن سید الشہداء علیہ الصلوۃ والسلام ہیوٗ فرزند۔ فاطمیہ مناون وول، عزادار فاطمۃ الزہرا۔ ژٕ وٕچھ کہِ اگر اولاد چھُے ژےٚ عطا آمٕتۍ کرنہٕ، ژٕ کۄس تربیت وٕنکیٚس کران؟ ژٕ چھُکھا ذمہ دٲری رٹان اولادن ہٕنٛز کِنہٕ سکوٗلنٕے پٮ۪ٹھ چھُکھ تھاوان؟ ییٚمہِ ساتہٕ ٲخری ایام ٲس، یہِ چھُنہٕ أسۍ سٲری مصائبن منٛز پران۔ دوٚپنَس، یا علی، مےٚ گُزور واریاہ کال، مےٚ تھٲیزِ بخشٲیِش۔ یعنی بہتریٖن سُہ گریُک ماحول، یِم گرِکۍ افراد اکھ أکِس سۭتۍ آسان، خصوٗصاً زن و شوہر۔ کیٛازِ واتان 6 رٮ۪تۍ سٲنۍ کیس کورٹن پٮ۪ٹھ؟ کیٛازِ یِم ونان وکیٖل دپان، خۄداے سٕنٛدِ پاسہٕ، رسوٗل سٕنٛدِ پاسہٕ، یِم کیس مت حض واتناو کورٹن پٮ۪ٹھ کینٛہہ، یِم أنٛزرٲوتوکھ أنٛدرٕ کَنے۔ کیٛازِ اَسہِ چھُ روحٲنی عذاب گژھان ییٚمہِ ساتہٕ فاطمہ ناوٕچ کوٗر، زینب ناوٕچ کوٗر، سکینہ ناوٕچ کوٗر، کلثوم ناوٕچ کوٗر، اَمہِ پتہٕ گژھِ عدالتس منٛز کھڑا عام و خاصس منٛز، اَمہِ پتہٕ یِن أمِس تِم سوال منظر عامس پٮ۪ٹھ کرنہٕ، یِم نہٕ زیبا چھِ دِوان أکِس مومنس۔ کٔمۍ واتنوو یہِ ماحول؟ صدیقہ طاہرہ علیہ السلام چھُ ونان یُتُے یوت، چھُ امیر کائنات فرمٲیش گوٲہی دِوان، 9 ؤری زندگی پانہٕ ؤنۍ مشترک، مگر صدیقہ طاہرہ فاطمۃ الزہرا علیہ السلامن آسہِ نہٕ زانٛہہ تِژھ خواہش مےٚ کٔرمٕژ ییٚمیُک نہٕ مےٚ طاقت اوس بجا اننُک کینٛہہ۔ زانٛہہ کوٚرنس نہٕ ناراض۔ یعنی بہتریٖن ہمسر از نگاہ فاطمۃ الزہرا علیہ السلام، بہتریٖن زنان چھِ سۄے یۄس اطاعت شوہرس منٛز، اور بہتریٖن شوہر چھُ سُہ یُس پٔزۍ پٲٹھۍ حقوق ہمسر و حقوق اولاد و والدین ہُنٛد خیال آسہِ۔ سُہ مول ہیٚکہِ نہٕ ؤنِتھ، بہٕ حض چھُس جناب آمُت فاطمہ زہرا سُنٛد عزادار، یُس پننہِ زنانہِ پٮ۪ٹھ اتھٕ آسہِ تُلان، بد کلٲمی آسہِ کران، اولادن ہُنٛد حقوٗقن ہُنٛد خیال آسہِ نہٕ تھاوان۔ وۄنۍ یہِ چھا گژھان وٕنکیٚس؟ چھِ تِم تہِ آسان، تِم دوستدار تہِ، تِم محب تہِ، تِم دیندار تہِ، مگر یِہٕنٛزٕے مستوٗری شکایت کرنہٕ، یہِ أمِس حض چھُ سورُے۔ یہِ حض چھُ ذِکرِ اہلِ بیت کران، مگر یُتھُے گرٕ واتان چھُ، میانہِ خٲطرٕ چھُ فقط بد کلٲمی آسان۔ یورٕ ونوس کتھ، اورٕ چھِ آسان لیکھ تیار، نعوذ باللہ۔ اورٕ چھُ آسان مردن بدرد تیار۔ یہِ ہیٚکیٛاہ صدیقہ طاہرہ علیہ السلام سُنٛد عزادار ٲسِتھ؟ بہتریٖن موج، یعنی سۄ یۄس کائناتس بہتریٖن اولادن تربیت کرِ، یِم اولاد اسلامس بکار لگہِ۔ کیٛاہ حض چھُ ونان روایتٕے ونان؟ ییٚمہِ ساتہٕ امیر المومنین علیہ السلام وٕچھُن مظلوٗم گژھان، حسنینن ٲس تُلان تھپھ کٔرِتھ، اَمہِ پتہٕ ٲس دروازٕ پتہٕ دروازٕ، یعنی یِتھ کٔنۍ حض چھِ دیٖنس حفاظت کرٕنۍ۔ مگر اَسہِ تھٲے نہٕ جناب، اَسہِ چھَنہٕ فرصت اولادن سُمب، گٔژھِو سوٗزِوُکھ ٹیوٗشن ترٛٲوِن أمۍ سٕے خیال، بہٕ چھُس نیران صُبحٲے شامن ترٛاوان۔ حضرت زہرا علیہ السلام ونان، نہ، آیا زندگی میانہِ کھۄتہٕ بابس پتہٕ 2.5 رٮ۪تھ فقط، مگر تِژھ تربیت کٔرٕم، کربلا خٲطرٕ کٔرِم تیار، شام خٲطرٕ کٔرِم تیار، اربعین خٲطرٕ کٔرِم تیار۔ ژٕ وَنکھا 60 ؤری، 70 ؤری زندگی منٛز مےٚ نہ حظ فرصت، بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ۔ خب، اگر نہٕ أسۍ یہِ چیٖز ہٮ۪کو کٔرِتھ، آیندٕ نسل ہٮ۪کو بچٲیِتھ، آیندٕ پننٮ۪ن قومن ہُنٛد مقدر ہٮ۪کو بٔنِتھ، سُہ تہِ درگاہ حضرت زہرا علیہ السلام ٲسِتھ۔ پتہٕ کتھ درگاہس پٮ۪ٹھ گژھو أسۍ؟ أسۍ دپو اتٮ۪ن ہٮ۪کو وۄنۍ أسۍ مُقرر۔ کائنات چھِ اَسہِ دِوان اکھ اکھ، یِم دُنیہٕکۍ حالات چھِ نِوان۔ وٕچھِو وٕنکیٚس تِم اولاد یِمن تِمو ماجو چھِ تربیت کٔرمٕژ، یِم پٔزۍ پٲٹھۍ کنیزان حضرت زہرا علیہ السلام چھِ، وٲتۍ شام، وٲتۍ لبنان، وٲتۍ مُختٔلِف جایَن۔ ییٚتٮ۪ن وٕچھُکھ اہلِ بیتن ہٕنٛدِس نظامس چھُ ہٮ۪وان کانٛہہ ختم کرُن، یِم جوان چھِ وۄتھان، یِم چھِنہٕ وٕچھان پتھ کُن کیٛاہ گژھِ، یِم چھِنہٕ وٕچھان دُنیا بچا، یِم چھِنہٕ وٕچھان سٲنۍ جوٲنی بچا۔ کیٛازِ؟ یِمن چھِ تِمو ماجو تربیت کٔرمٕژ، یِمو پٔزۍ پٲٹھۍ سیرت حضرت زہرا چھِ۔ وٕنکیٚس چھِنہ وٕچھان شامس منٛز ییٚمہِ ساتہٕ حالات، کیٛازِ وٲتۍ زینبیون، فاطمیون مُختٔلِف؟ یِم ہیٚکۍ تیٚلہِ وٲتِتھ ییٚلہِ پتہٕ تِژھ تربیتا چھِ گٔمٕژ، یِم دیٖنس قۄربان گژھنہٕ خٲطرٕ تیار۔ وۄنۍ چھُ، اگر تۄہہِ پننٮ۪ن گرن ہٕنٛدۍ مُقدر بناوُن چھُ، فاطمہ زہرا علیہ السلام سُنٛد پیغام چھُ، پنٕنۍ گرٕچ ذمہ دٲری بعنوانِ مول سنبھٲلِو، بعنوانِ موج سنبھٲلِو، پنٕنۍ گرٕکۍ حالات کٔرِو معین۔ أسۍ دپان، نہ حظ، مُشکلات، سختی چھِ، لہذا ؤتھِو ترٛٲیِو۔ کیٛازِ حظ طلاق؟ جناب، خۄدا ژھٕنِن کیٛاہ تام تتھ دۄہس، پتہٕ آسان دۄہس پران۔ کیٛاہ سا دٔلیٖل؟ ییٚمہِ دۄہ بہٕ یتھ گرس منٛز لٔجِس، کیٛازِ وٕنکیٚس چھِ خاندارس تھوڑا مٲلی سختی، لہذا مےٚ گژھِ نہٕ یہِ برداشت، بہٕ ترٛاوکھ شُرۍ تہِ اتی، بہٕ وۄتھٕ واپس پنُن گرٕ گژھٕ۔ آیہِ یہِ نقل چھِنہ أسۍ فاطمہ زہرا علیہ الصلوۃ والسلام سُنٛد کران۔ ییٚمہِ ساتہٕ صدیقہ طاہرہ علیہ السلام سختی گرس منٛز، کائناتٕچ موج، بادشاہ باے، ییٚمہِ سٕنٛدِ خٲطرٕ سورُے خلق، ییٚلہِ وٕچھُن سختی منٛز امیر کائنات چھُ فرمٲیش کران کہ یا زہرا علیہ السلام، گژھ، اگر ژٕ آمٕژ چھکھ یِمو کامن، سختی چھِ، مُشکلات چھِ، ژٕ گژھ پننِس بابس، تاکہ چانہِ خٲطرٕ ہیٚکہِ سُہ کانٛہہ مُشکل آسان۔ صدیقہ طاہرہ علیہ السلام آے باب سٕنٛدِ، بابا گرس منٛز خدمت، اولادن ہٕنٛز تربیت، مُختٔلِف مُشکلات چھِ۔ آیا ہیٚکیٛاہ گٔژھِتھ کہِ اکھ کنیزا کانٛہہ ہیٚکہِ یۄس مےٚ گرچن کامٮ۪ن منٛز مدد، تاکہِ یِم گرِکۍ مُشکلات مےٚ آسان گژھن؟ پیغمبر چھُ اکوے حدیث دِوان، علماء یتھ متعلق چھِ فرماوان، پیغمبر ہیٚکہِ دِتھ آرام سان، ہیٚکہِ 10 بلکہِ 100 واد خادم تہٕ کنیز عطا کٔرِتھ۔ مگر یہِ دیُتُن، علماء فرماوان، اگر امہِ کھۄتہٕ بہتریٖن تحفہٕ تہٕ ہدیہ آسہِ ہا، پیغمبر کرِ ہا سُے پننہِ ٹاچہِ کورِ حوالہٕ۔ کیٛاہ دیُتنس؟ دوٚپنس، یا زہرا علیہ السلام، ییٚمہِ ساتہٕ تہِ مُشکل یی، سختی یی، تربیت اولادس منٛز، خانہٕ دٲری منٛز، دُنیا دٲری منٛز، گژھ اکھ تسبیح پر، ژۄیہِ ترٛیٚیہِ لٹہِ اللہ اکبر، ترٛیٚیہِ ترٛیٚیہِ لٹہِ الحمدللہ، ترٛیٚیہِ ترٛیٚیہِ لٹہِ سبحان اللہ، یتھ پٮ۪ٹھ ناو پیوٚو تسبیحات فاطمۃ الزہرا سلام اللہ علیہا۔ یعنی اسہِ دِتُکھ پیغام، یعنی ییٚمہِ ساتہٕ تۄہہِ مُشکل یی، ییٚمہِ ساتہٕ سختی یی، ییٚمہِ ساتہٕ فتنہ آخر زمان آسہِ، ییٚمہِ ساتہٕ پننٮ۪ن بچن تربیتس منٛز گرفتار ٲسِو، وۄنۍ کِتھ کٔنۍ بچاووکھ وٕنکٮ۪ن یہِ پنٕنۍ اولاد ییٚمہِ فتنہٕ و فساد نِش؟ توسل ٲسۍزیو کران تسبیح حضرت زہرا سلام اللہ۔ خب یہِ تسبیح، دپ جناب، مےٚ حظ چھُ تسبیح آسان 24 گٲنٛٹن اتھسٕے منٛز۔ تسبیح یعنی یُس فاطمۃ الزہرا علیہ السلام چھُ پانہٕ فرماوان، مےٚ چھُ تُہنٛدِ دُنیا منٛز تلاوت قرآن پسند۔ یعنی بہٕ پرٕ قرآن، ہورٕ کرٕ ہمسایس ظُلم تہِ۔ بہٕ حظ چھُس صُبحٲے بڑِ بڑِ اتھ مایکہِ پٮ۪ٹھ قرآن تہِ پران، دارِ پٮ۪ٹھ قرآن تہِ پران، ہمساے تہِ چھُ بوزان، مگر یِمنٕے ہمساین چھُس نہٕ دِوان آرام سان روزنہٕ، سکوٗن سان زندگی گُزارنہٕ کینٛہہ۔ بلکہِ فرموو تدبر، الجار ثم الدار۔ اے میانہِ فرزند، میانٮ۪ن شیعن دِیِو یہِ پیغام، گۄڈٕنیتھ ہمسایہِ، پتہٕ گرٕ۔ یعنی فاطمہ زہرا سُنٛد محب چھُ سُے، ییٚمہِ سٕنٛدۍ ہمسایہِ گوٲہی دِن کہِ جناب، أسۍ حظ چھِ أمۍ سٕنٛدِ ہمسایہِ منٛز آرام سان زندگی گُزاران۔ فاطمہ زہرا چھُ پیغام دِوان، یعنی یہِ تسبیح ییٚمہِ ساتہٕ تُہۍ پٔرِو، اللہ اکبر، یعنی خۄدایَس ورٲے نہ مٔنٛگزٮ۪ن مدد۔ الحمدللہ، یہِ کینٛژھا دُنیاہَس منٛز یی، مُشکِل یی، سختی یی، ہر کُنہِ جایہِ ٲسۍ زِ شُکرِ خۄدا انجام۔ سبحان اللہ پٔرزِ۔ یعنی اولادن ہٕنٛز نعمت، رزقٕچ نعمت، صحتٕچ نعمت، مالٕچ نعمت، ساروی کھۄتہٕ بٔڑ نعمت محبت محمد و آل محمد علیہ السلامن ہٕنٛز نعمت۔ اتٮ۪ن ٲسۍ ہر جایہِ سبحان اللہ ذکر ژٕ زبانہِ پٮ۪ٹھ جٲری۔ ییٚمہِ ساتہٕ یہِ تربیت بنی ژےٚ، شکر خدا، یعنی مشکل آو، مٲلی سختی آے، حضرت زہرا چھُ ونان، شکر خدا دِ انجام، گرٕ ترٲیِتھ مہ ژل، بچن دربدر کٔرِتھ مہ ژل، غیر شرعی وتھ اختیار مہ کر، خدایس کُن کر شکر۔ شکر خدا کرکھ، خدا چھُ وعدٕ کران، "لئن شکرتم لازیدنکم"، ییٚمہِ ساتہٕ ژٕ شکر دِکھ، بہٕ روزے اضافہٕ۔ یہِ چھُ اَسہِ علاج دِوان فاطمہ الزہرا علیہ السلام۔ مگر أسۍ چھِ علاج ژھانڈان دُنیہکٮ۪ن باطل نظام کٮ۪ن دربارن منٛز۔ أسۍ چھِ پننٮ۪ن فیملین ہُنٛد کورٹن منٛز ژھانڈان علاج۔ أسۍ چھِ پننٮ۪ن جنگن ہُنٛد صلاح ژھانڈان۔ سُہ دپان، یہِ تسبیح، ظٲہرن چھِ تسبیح، مگر حقیقتس منٛز چھُ اتھ منٛز اکھ پلان، اکھ برنامہٕ۔ یہِ چھُ خدایس پٮ۪ٹھٕ، شکر پٮ۪ٹھٕ، قناعتس تام تہٕ رضایت فاطمہ الزہرا علیہ السلامس تام۔ یہِ زندگی گُزٲرٕن 9 ؤری فقط۔ اور یِمن 9 ؤرین منٛز یا 75 دۄہ یا 95 دۄہ، یعنی 3 جمادی الثانی بروایت 95 دۄہ۔ عجیب زندگی گُزٲرٕن۔ مگر وٕچھُن ہووُن کائناتس، سختی منٛز تہِ ہیٚکہِ سید الشہداء یُک فرزند تربیت گٔژھِتھ۔ سختی منٛز تہِ ہیٚکہِ جناب زینب علیہ السلام یِچ کوٗر تربیت گٔژھِتھ۔ میانیو عزادارو، ییٚمہِ ساتہٕ تہِ مُشکِل آسہِ یِوان، پیغمبر اوس تمام سائلن میٲنِس دروازس پٮ۪ٹھ سوزان۔ ییٚمہِ ساتہٕ تہِ تۄہہِ مُشکِل آسہِ یِوان، مہٕ ٲسِو اورٕ یورٕ دروازن پٮ۪ٹھ گژھان۔ تۄہہِ چھُو خالق کائناتن شب قدرُک دروازٕ درِ حضرت زہرا معین کوٚرمُت۔ مُشکِل یِیو، توسل ٲسۍزیو کران۔ بے اولاد ٲسِو، توسل ٲسۍزیو کران۔ بیمار آسن، توسل ٲسۍزیو کران۔ یا زہرا، کیازِ؟ دوٚپُن، مےٚ ہوو دُنیاہن، مےٚ ہوو دُنیاہن کہِ دستوٗرِ دُنیا چھُ، ییٚمہِ ساتہٕ کٲنٛسہِ عزیٖز نیران چھُ، أمِس چھِ ہمساے یِوان، أمِس چھِ رِشتہٕ دار یِوان، یِم چھِس تسلی دِوان، یِم چھِ تعزیت پیش کران۔ مےٚ آو جبرائیل امیٖن تسلی دِنہِ، مگر ہمساے ٲسۍ نہٕ برونٛہہ کُن پکان۔ میانیو عزادارو، یہِ زٲنِو کہِ تُہنٛز پژھ باے درٛاے دِل ملوٗل ییٚمہِ دُنیا۔ میانیو عزادارو، یہِ زٲنِو، اوے کوٚرُن نا وصیت نامس منٛز، ووٚننس، یا علی، میانٮ۪ن تمام قیامتس تام یِنہٕ والٮ۪ن اولادن ؤنۍ زِ میٲنۍ سلام۔ یہِ سلام ؤنۍ زِکھ، یعنی تُہنٛز دٮ۪دا ٲس 18 ؤرشی، مگر دیوارس ڈٔکرٲے ڈٔکرٲے ٲس پکان۔ یعنی میانیو شِیو، تُہنٛز پادشاہ بایا ٲس 18 ؤرشی، مگر پتہٕ ٲس نہٕ ٲخری ایامن منٛز پننہِ بستر پٮ۪ٹھ تھوٚد ہٮ۪کان ؤتھِتھ کِہیٖنۍ۔ میانیو شِیو، یہِ زٲنِو، 95 دۄہن ٲس اتھ حالتس منٛز فاطمۃ الزہرا علیہ السلام۔ پتہٕ ٲس نہٕ گرِچ کٲم امہِ بازویہِ مبارک سۭتۍ ہٮ۪کان انجام دِتھ۔ میانیو شُریو، یہِ زٲنۍزیو، یہِ تُہنٛز پادشاہ باے درٛاے امہِ دُنیا۔ دوٚپُن، وۄنۍ نیرٕ ییٚمہِ دُنیا۔ یِمن ہمساین، رشتہٕ دارن، تمامن ٲسٕس دُعا کران۔ وۄنۍ دوٚپنس، یا علی، یہِ نہٕ کٲنٛسہِ مُسلمانس، مدیٖنہٕ کِس روزن وٲلِس خبر کرکھ کہِ جناب زہرا درٛاے ییٚمہِ دُنیا۔ بہٕ چھَس نہٕ یژھان یِم گژھن میٲنِس جنازس منٛز شرکت کرٕنۍ۔ یِمن گژھِ میٲنۍ قبرِ ہُنٛد نِشانہٕ معلوٗم روزُن، کیازِ یِمو دِتۍ مےٚ سٮ۪ٹھاہ سختی تہٕ مُصیٖبت۔ اسما ونان، دپان، عزادارو، ییٚمہِ ساتہٕ یِم ٲخری ایام وٲتِس، مےٚ وٕچھ پادشاہ باے وۄتھان، گویا ٲخری مُلاقات چھُس۔ اسما ونان، مےٚ وٕچھ دِل ملوٗل گٔمٕژ فاطمۃ الزہرا علیہ السلام، اکوے دُعا کران، 18 ؤرِش پیغمبر سٕنٛز کوٗر، حسنین لۄکٕٹۍ، جناب زینب کم سِن۔ یہِ موج چھےٚ نا آسان دُعا کران، خدایا، بہٕ گٔژھٕس یِمن پوشِنۍ، تاکہِ یِمن ہٮ۪کہٕ تربیت کٔرِتھ۔ مگر مےٚ وٕچھ فاطمۃ الزہرا اکوے جملہٕ ٲخری ایامن منٛز کران، اللہم عجل وفاتی، خدایا، میون وفات کر تہٕ وۄنۍ نزدیٖک، مےٚ نہِ وۄنۍ ییٚمہِ دُنیا۔ یا زہرا، کیازِ؟ مےٚ چھُنہٕ وۄنۍ یہِ مُصیٖبت برداشت گژھان کینٛہہ۔ بہٕ وٕچھن امیر المومنین ریسہٕ مانن منٛز۔ اجرکم علی اللہ۔ دپان یِہوٚے دعا کران۔ دوٚپنس، اسما، مےٚ وُچھ خواب، بابہٕ آم خوابس منٛز۔ دوٚپنم، یا زہرا، آز شبس منٛز کرکھ ملاقات پننِس بابس سۭتۍ۔ آز چھُے ژےٚ اتھ دُنیاہس منٛز ٲخری یِمن مُشکلاتن ہٕنٛز راتھ۔ دپان جناب زہرا ؤژھ، یۄس نہٕ ہٮ۪کان ٲس ؤتھِتھ کینٛہہ۔ دپان ؤژھ امہِ دۄہ۔ کِتھ کٔنۍ تُلُن پنُن پان خۄدا زانہِ۔ دیوارس ڈۄکرٲے ڈۄکرٲیِتھ ؤژھ، گٔے تتھ جایہِ ییٚتٮ۪ن گرس منٛز آب اوس آسان۔ دپان روایت، ییٚمہِ ساتہٕ اتھ جایہِ وٲژ، جناب زہران کوٚر آلو، حسن مجتبیٰ ہس کوٚرُن آلو، سید شہداہس کوٚرُن آلو، میانیو پترو، ؤلِو بہٕ تھاوو سرٛان دِتھ۔ شاید مظلوم کربلاہس ووٚنُن، میانہِ حسین، ژےٚ ما آسی سرٛان دِنس کانٛہہ؟ ولہٕ دٮ۪د تھایی سرٛان دِتھ۔ بعض روایت ونان نہ، پانس تہِ کوٚرُن غسل، نوٚو لباس لوگُن۔ دپان اسما، کینٛہہ دوستدار مدینہٕ چہِ آیہِ، یِم آیہِ عیادتس فاطمہ زہراس۔ ییٚمہِ ساتہٕ جناب زہرا پننِس حجرس منٛز گٔے، اتہِ آلو چھُنہٕ گژھان۔ دپان یِم مدینہٕ چہِ دوستدار آسہٕ زار زار ودان۔ تان آو امیر کائنات، امیر المومنین۔ دوٚپمس، تُہۍ کیازِ ودان؟ آیا کانٛہہ مصیبتا چھا؟ آیا کانٛہہ قیامتا چھا میٲنِس گرس منٛز؟ دوٚپس، یا علی، أسۍ حض چھِ پننہِ پاچھا بایہِ آلو آلو کران، مگر اورٕ چھنہٕ جناب زہرا واپس جواب دِوان۔ دپان امیر کائنات گوٚو دوان دوان حجرہ فاطمۃ الزہراہس منٛز۔ دپان گوٚٹھ چاندس پٮ۪ٹھ، وٕچھن فاطمۃ الزہرا پننِس بسترس پٮ۪ٹھ آرام ترٲیِتھ۔ صدا دیُتنس، یا زہرا۔ دپان آلو گوٚو نہٕ کِہیٖنۍ، بیٚیہِ کوٚرُن آلو۔ امہِ پتہٕ دیُتنس سوال، دوٚپنس، اے تٔمۍ سٕنٛز کوٗر، یُس شبس منٛز عبایہِ منٛز یتیٖمن تہٕ مسکیٖنن اوس کھیاوان۔ دپان جناب زہران دیُت نہٕ آلو۔ دپان امیر المومنین بیوٗٹھ پتھر، اتے دیُتنس صدا، یا زہرا۔ اجرکم علی اللہ۔ یا زہرا، بہٕ چھُسے امیر المومنین آمُت۔ دپان جناب زہران کھُلایہِ چشمان مبارک۔ دوٚپنس، یا علی، مےٚ حض گُزور واریاہ کال، بہٕ وۄتھے نہٕ وۄنۍ ییٚمہِ دادِ واپس تھوٚد کینٛہہ۔ مےٚ چھُے پہلو پھٕٹرٲیِتھ، مےٚ چھُے بازوے مبارک زخمی کٔرِتھ۔ یا علی، مےٚ دِژٕے بابن بشارت، مےٚ چھُ آز ییٚمہِ دُنیا دار نیرُن۔ مگر یا علی، مےٚ تھٲیزِ بخشٲیِش، مےٚ گُزور نا واریاہ کال۔ یا علی، مےٚ ہیٚکٕے نہٕ حمایت کٔرِتھ۔ مےٚ وٕچھُکھ ریسمانن منٛز ژٕ گٔنڈِتھ، مےٚ وٕچھی ژےٚ لُکھ نِوان مسجد کُن۔ یا علی، وۄنۍ چھم ٲخری وصیت، کفنی فی اللیل وغسلنی فی اللیل وصلی علی فی اللیل۔ یا علی، مےٚ ؤلۍ زِ راتھ کیُتھ کفن، مےٚ دیٖزِ راتھ کیُتھ غسل، مےٚ کٔرزِ راتھ کیُتھ دفن۔ بیٚیہِ کٔرنس وصیت، یا علی، حسنینن کٔرزم تسلی، جناب زینبس کٔرزم تسلی، أمِس تھٲیزم خیال۔ شاید امیر المومنینن آسہِ سوال کوٚرمُت، یا زہرا، بہٕ چھُس نا مول، مےٚ چھُنا پَے زینبس کم مراحل چھِ طے کرٕنۍ۔ مےٚ چھُ پَے یہِ چھِ ثانیہ زہرا۔ جناب زہران آسہِ فرض عرض کوٚرمُت، یا علی، مےٚ پیوٚو أکسٕے دربارس منٛز اِستادٕ روزُن۔ یا علی، مےٚ ٲس فضہ سۭتۍ۔ یا علی، مےٚ ٲس چادر لٲگِتھ۔ یا علی، بہٕ ٲسٕس حجابس منٛز، مگر أمِس چھُم عالمس پھیرُن۔ اجرکم علی اللہ۔ بس عزادارو، زحمت کرو تمام۔ جناب زہرا چھِ کربلا کِس دٲدِس ودان، ثانیہ زہراس تربیت کران۔ یا علی، بہٕ ٲسٕس أکسٕے دربارس، مگر زینبس چھُ کوفہٕ کِس دربارس منٛز اِستادٕ روزُن۔ یا علی، أمِس چھُ شام کٮ۪ن وتن بے کجاو اوٗنٹس کھسُن۔ أمِس آسن عام خاص وٕچھان، اَمہِ پتہٕ آسن سوال کران، یہِ کۄس کوٗرا چھُ؟ گٔے۔ دَپان اَکوے التماس کوٚرُن۔ دوٚپنَس، یزید، أسۍ ہا گژھو مدیٖنہٕ واپس، مگر اَسہِ دِکھ نا سرِ امام حسین واپس۔ بہٕ کرٕ ہا زیارت سید الشہداء۔ کربلا وٲژ تسلی آسنہٕ۔ علماء ونان، برابر عالمس آیہِ پھیٖرِتھ۔ تمام مراحل کٔرِن طے، بیٚیہِ وٲژ بٔڈِ بب سٕنٛدِس شہرس منٛز مدیٖنہٕ واپس۔ دپان یُتھُے مدیٖنہٕ وٲژ، اُمہِ کلثومن کوٚر سوال، مدینۃ جدنا لا تقبلینا، اے بٔڈِ بب سٕنٛدِ شہرٕ، اسہِ مہٕ کر قبوٗل کینٛہہ، کیازِ اسہِ آیہِ نہٕ امام حسین سۭتۍ کینٛہہ، حضرت عباس نہٕ سۭتۍ کینٛہہ۔ دپان جناب زینب اکوے التماس کران، میانہِ بٔڈِ بب، بہٕ آیسے واپس، مگر حسین چھُم کربلاہس منٛز ڈولان۔ دپان ییٚمہِ ساتہٕ یہِ بے قرٲری مدیٖنٕکۍ دوستدار ٲسۍ وٕچھان، اکوے تسلی دِوان جناب زینبس، دپان چھُس، یا زینب، وۄنۍ ہا قرار، امام حسین زندٕ گژھِ نہٕ، کیازِ یِم ییٚمہِ دُنیا نیرن، تِم چھِنہٕ واپس زندٕ گژھان۔ الا لعنت اللہ۔ کتہِ یی قرار جناب زینبس؟ کتہِ یی قرار جناب زینب؟ کجا سُہ مدیٖنہٕ ییٚتہِ حسین اوس آسان؟ دۄہے ٲس حسینس بُتھ وٕچھان جناب زینب۔ مگر وۄنۍ ییٚلہِ واپس آیہِ، یہِ چھُ سُہ مدیٖنہٕ، اتہِ چھُنہٕ حسین۔ ہاے ہاے۔ حسین چھُ کربلا۔ مگر جناب زینبس چھُ بوے موٗد۔ احمد گوٚو جناب زینب سٕنٛدِ بوے پروردگار تھٲیِن اکھ صُبحن سایس پٮ۪ٹھ۔ یاد دِیِو نا، کٔرِو نا، یِیِو نا بحرکت عزادار۔ عذاب تُہٕنٛدِس پردس۔ وۄنۍ چھُ آلو یِم پتہٕ پتہٕ چھِ بِہِتھ۔ یِمن ودنٲیِو۔ یِم ودن جناب زینبس سۭتۍ۔ اللہ اکبر۔ تیٖژ آے عالمس بیٚیہِ مدیٖنہٕ وٲژ۔ اللہ اکبر۔ سٲرسٕے جہانس پھیٖر۔ کربلا بیٚیہِ۔ کوفہ پٮ۪ٹھ شام بیٚیہِ کربلا۔ وۄنۍ وٲژ مدیٖنہٕ جناب۔ ییٚلہِ مدیٖنہٕ وٲژ، کُجا سُہ مدیٖنہٕ ییٚتہِ حسین اوس؟ کُجا سُہ مدیٖنہٕ ییٚتہِ تنہا چھُ جناب زینب؟ دۄہ کھۄتہٕ دۄہ چھُ لول ہُران جناب زینبس بٲے سُنٛد۔ بٲے سُنٛد لول چھُ ہُران جناب زینبس۔ وۄنۍ کیٛاہ کرِ؟ کیٛاہ کرِ جناب زینب؟ عزادار۔ ییٚلہِ لول ہُران اوس، اَدٕ ٲس نیران صحنس منٛز۔ اَتہِ ٲس یہِ گرد کران جمع جناب زینب۔ یہِ گرد ٲس جمع کران۔ اَتھ گردِ پٮ۪ٹھ، اَتھ میٚژِ پٮ۪ٹھ ٲس لیکھان، یا حسین۔ ودنٕچ آواز دِیِو عزادار۔ اَتہِ ٲس لیکھان، حسین۔ کیٛاہ کران جناب زینب؟ بہٕ تھاو تم بایو مےٚ لول چھُم آمُت بیٚنہِ لٲگِتھ۔ یِم پتہٕ پتہٕ چھِنہ یِمنٕے چھُ آلو، یِم خبردار یِم پتہٕ پتہٕ چھِ۔ اَدٕ کیٛاہ ٲس کران؟ اَدٕ ٲس نامِ حسین پٮ۪ٹھ زٔمیٖنَس لیکھان۔ قبول کٔرِو۔ ہیٚتھ گوٚل امامت پھیرکھ ناوان۔ مگر ییٚلہِ مدیٖنہٕ وٲژ نا، گۄڈٕ ژاے نظر ژور۔ اَمہِ پتہٕ گٔے، اَتہِ درٛاے، گٔے گرٕ جناب۔ برٛانٛدَس پٮ۪ٹھ بِہِتھ جناب۔ برٛانٛدَس۔ دَپان چھِ کورِ مالِنۍ۔ تہِ دِیِو تَس نِش جناب۔ برٛانٛدَس پٮ۪ٹھ بِہِتھ جناب۔ کینٛہہ کالا گٔژھِتھ درٛاو عبداللہ بن جعفر، شوہر نامدار۔ أمۍ وُچھ کۄس تام بیٖبا چھِ بِہِتھ برٛانٛدَس پٮ۪ٹھ۔ یہِ کۄس سنا مُسافِر آسہِ؟ یہِ کۄس سنا مُسافِر آسہِ؟ یہِ کۄس سنا مُسافِرن، ژٕ کیٛاہ میٲنِس برادس پٮ۪ٹھ کران؟ گژھ پنُن گرٕ۔ جناب زینب چھِ نظرا کران۔ دوٚپُس، عبداللہ، پرزنان چھُکھ نا؟ یہِ کیٛاہ حالا اوس بنیومُت جناب زینبس؟ مےٚ چھَنہٕ خبر، عزادارو۔ یہِ سانہِ عبداللہ ابن جعفر، کیٛاہ حال اوس بنیومُت جناب زینبس؟ بہٕ چھَس زینب۔ أسۍ چھِ اَمہِ بٕڈرٲومٕتۍ جناب زینب۔ چھِ اَمہِ بٕڈرٲومٕتۍ۔ وۄنۍ ما، اوٚتتھ تام اوس نہٕ کانٛہہ تسلی دِنہٕ وول، مگر وۄنۍ آیہِ مدیٖنہٕ چہِ مستوٗرات گٔے جمع، یِم چھِ تسلی دِوان جناب زینب۔ آ، مر گوٚو، جناب زینب ییٚلہِ ودان چھِ۔ ووٚننس بایو، ہٮ۪تھ علال خانو، ژٕ قبرِ ووتھکھ۔ حلال خانو کوٚرمُت سٲرسٕے۔ آہ بایو، ژٕ قبرِ ووتھکھ۔